پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹ۔ أزیُک ویڈیو لیکچر چھُ مےٚ خاص طور پر تِمن شُرٮ۪ن باپتھ بنومُت، یِم زن اکثر بیشتر مےٚ ای میل کران روزان چھِ تہٕ لیکھان چھِ زِ اسہِ حض گوٚژھ کینٛہہ مواد تیُتھ آسُن یُس زن أسۍ ایگزامس منٛز امیُک فٲیدٕ مِلہِ۔ یہِ مواد کیٛاہ چھُ؟ دراصل چھُ تِہُنٛد ونُن یہِ زِ ییٚمہِ ساتہٕ حض اسہِ کٲشُر پرچہٕ کرُن چھُ آسان، اسہِ حض چھُ پٮ۪وان تتہِ کٲشِر پٲٹھۍ چِٹھِ لیکھنہٕ تہٕ یا درخواست لیکھُن، تہٕ تمہِ خٲطرٕ حض چھُنہٕ اسہِ آن لاین کانٛہہ مواد آیتن کینٛہہ۔ تہٕ تُہۍ تھٲیتو پننہِ چینلہِ پٮ۪ٹھ، بنٲیتو اکھ ویڈیو اکھ، یتھ منٛز تِم اہم چِٹھِ یِم زن ایگزامس منٛز پرٛژھنہٕ چھِ یِوان، تِم ہٮ۪کو أسۍ لیکھِتھ تہٕ تِم ہٮ۪کو أسۍ سمجھِتھ تُہنٛدِس یتھ چینلہِ پٮ۪ٹھ۔ تہٕ ییٚتٮ۪تھ آسہٕ بہٕ یہِ کتھ ونان، مےٚ چھُ گۄڈٕنیتھٕے تۄہہِ سۭتۍ شیئر کوٚرمُت زِ کِتھ پٲٹھۍ چھِ یِوان چِٹھِ لیکھنہٕ، اَمِکۍ مُختٔلِف قٕسٕم یِم زَن چھِ، یعنی فارمل لیٹر، اِنفارمل لیٹر، یِمن أسۍ نِجی خطوٗط چھِ وَنان، یا یِم زَن دفتری خطوٗط چھِ یا کاروبٲری خطوٗط چھِ، تِم چھِ مےٚ ہوومُت تۄہہِ، تِمن پٮ۪ٹھ چھِ مےٚ ویڈیو لیکچر بنٲومٕتۍ زِ کِتھ پٲٹھۍ چھِ اَمِچ اَصٕل ترتیٖب تہٕ کِتھ پٲٹھۍ چھِ یِوان یِم لیکھنہٕ۔ تہٕ مگر آز کرٕ بہٕ کینٛہہ چِٹھِ تۄہہِ سۭتۍ شیئر، تہٕ بہٕ ہاوٕ تۄہہِ کینٛہہ چِٹھِ، بہٕ پرٕ تہِ یِم، تہٕ تُہۍ ہیٚکِو یِم تحریٖر کٔرِتھ پننہِ کاپی پٮ۪ٹھ۔ تہٕ ؤلِو کرو وقت ضایع کرنہٕ ورٲے أزیُک یہِ ویڈیو شروٗع۔ سٲنۍ یُس زن گۄڈٕنِچ چِٹھۍ چھِ، یہِ چھِ ہیڈ ماسٹر صٲبس لیکھِو درخواست، یتھ منٛز فیس معاف کرنٕچ گُزٲرِش آسہِ۔ تہٕ لیکھُن چھُ یِتھ پٲٹھۍ، گۄڈٕنِچ یُس زن ہیڈ لاین چھِ، خدمت جناب ہیڈ ماسٹر صٲب، ایگلو پبلک سکوٗلُک ناو تہٕ جایہِ ہُنٛد ناو۔ اَمہِ پتہٕ جناب عٲلی، بہٕ حض چھُس تُہنٛدِس سکوٗلس منٛز سٔتمہِ جمٲژ پران۔ یہِ جماعت ہیٚکہِ کانٛہہ تہِ ٲسِتھ، یہِ ہیٚکہِ سٔتِم تہِ ٲسِتھ، ٲٹھِم تہِ ٲسِتھ، نٔوِم تہِ ٲسِتھ، دٔہِم تہِ ٲسِتھ۔ میون تعلیٖمی سفر روٗد وُنیُک تام شاندار۔ پٔتمہِ ؤری چھَم گۄڈٕنِچ پوزیشن آمٕژ، مگر مٲلۍ سٕنٛز غریٖبی تہٕ سفید پوشی کِنۍ ہیوٚکُم نہٕ وُنہِ تہِ فیس ادا کٔرِتھ۔ میٲنِس مٲلِس چھَنہٕ کانٛہہ آمدٔنی، یپٲرۍ کِنۍ چھِ عیال بار تہِ۔ سُہ چھُ نرِ موٚزوٗرۍ کٔرِتھ تچھِ بچھِ کران۔ ہرگاہ مےٚ سکوٗل فیس معاف آو نہٕ کرنہٕ، میٲنۍ تعلیٖم پیٚیہِ اَڑوَتہِ تہٕ میٲنۍ زندگی گژھِ وُجار۔ لہذا چھُ تۄہہِ گُزٲرِش کران زِ میون یۄہسُک فیس کٔرۍتو معاف۔ یہِ آسہِ بٔڑ مہربٲنی۔ نیاز مند، یا ہیٚکِو تُہۍ، یہِ چھُنہٕ ضروٗری نیاز مندٕے لیکھِو، تُہۍ ہیٚکِو رُت کانٛچھن وول تہِ لیکھِتھ۔ نیاز مند عادل احمد، اگر نہٕ ناو لیکھِو، بہتر گوٚو اگر الف بے جیٖمٕے لیکھو اَتٮ۪تھ۔ تہٕ پنٕنۍ جماعت کیٛاہ چھِ، تُہۍ کٔژمہِ، شیٚشمہِ چھُوا پران، ٲٹھمہِ چھُوا پران، دٔہمہِ چھُوا پران، سُہ گوٚو لیکھُن۔ وۄمید چھم تۄہہِ آسہِ سمجھ آمُت یہِ کِتھ پٲٹھۍ چھِ لیکھُن۔ یہِ چھِ کیٛاہ؟ یہِ چھِ دراصل، یہِ چھُ فارمل لیٹر، ٹھیٖک چھا؟ فارمل لیٹر مطلب گوٚو یہِ چھُ دفتری خط، یُس أسۍ پننِس پرنسپلس یا ہیڈ ماسٹرس لیکھان چھِ۔ اَمہِ پتہٕ چھِ بیٛاکھ چِٹھۍ یِتھ پٲٹھۍ، پرنسپل صٲبس لیکھِو سٲلس گژھنہٕ باپتھ درخواست۔ یہِ چھِ ییٚمہِ آیہِ لیکھٕنۍ، بخدمت جناب پرنسپل صٲب، گورنمنٹ مڈل سکول حاجن غازی آباد۔ جایہِ ہُنٛد ناو ہیٚکِو تُہۍ لیکھِتھ تہٕ سکوٗلُک ناو یتھ پٮ۪ٹھ تُہۍ لیکھان چھِو۔ جناب عٲلی، کٔشیٖرِ ہُنٛد موسم چھُ آز کل خۄشگوار، پرٛٮ۪تھ طرفہٕ چھُ بہارٕے بہار درٛٲنٛٹھۍ گژھان۔ آز چھِ زن خۄدایَن پانہٕ جنتُک پٲراو کوٚرمُت۔ مُلکہٕ تہٕ مُلکہٕ نٮ۪بر پٮ۪ٹھ چھِ سٲلٲنۍ یور قۄدرتُک لطف تُلنہِ وٲتۍمٕتۍ، ییٚمِکۍ بسکیٖن ٲسِتھ تہِ چھِنہٕ أسۍ قۄدرتی منظرو سۭتۍ مالا مال کٔشیٖرِ ہٕنٛز سارے جایہِ وٕچھِتھ ہٮ۪کان۔ گُلمرگ، پہلگام بیترِ جایہِ ہرگاہ اسہِ وٕچھمٕژ چھِ، مگر وۄلُر سر روٗد سانٮ۪ن أچھن دوٗر۔ وۄلُر سر روٗد سانٮ۪ن أچھن دوٗر۔ حالانکہ اتھ سۭتۍ چھِ کٔشیٖرِ ہٕنٛز تواریٖخ واٹھ کھٮ۪وان۔ یہِ چھُ سانہِ تہذیٖبُک تہٕ تمدنُک اکھ حصہٕ۔ اوے چھِ سٲنۍ گُزٲرِش زِ یُہُس کرنٲیِو اسہِ وۄلُر سرُک سٲل۔ یہِ آسہِ مہربٲنی۔ اسہِ چھِ کرایہِ باپتھ 100 رۄپیہِ فی کس جمع کوٚرمُت۔ نیاز مند، یا یہِ چھُنہٕ ضروٗری اگر تُہۍ یہِ کرایہِ باپتھ، یا تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ لیکھِتھ، مہربٲنی کٔرِتھ کٔرۍتو سانہِ باپتھ ٹرانسپورٹُک انتظام۔ یہِ تہِ ہیٚکِو تُہۍ لیکھِتھ، ٹھیٖک چھا؟ تہٕ پتہٕ گوٚو بۄنہٕ کنہِ نیاز مند ناو، طٲلبہِ علم کٔژمہِ جمٲژ ہٕنٛدۍ آسن، ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہِ، تُہٕنٛدۍ رُت کانٛچھن وٲلۍ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہِ، نٔیمہِ جمٲژ ہٕنٛدۍ بچہِ یا دٔہمہِ جمٲژ ہٕنٛدۍ بچہِ۔ پوسٹ ماسٹرس لیکھُن درخواست یتھ منٛز تُہنٛدِ علاقہٕ کِس ڈاکہٕ وٲلۍ سٕنٛز شکایت آسہِ کرنہٕ آمٕژ۔ تہٕ گۄڈٕنیتھ لیکھو أسۍ بخدمت جناب پوسٹ ماسٹر صٲب، پتہٕ چھُ لیکھُن علاقہٕ کُس چھُ، سرکل بارہمولہ چھا، کپوارہ چھا، بانڈی پورہ چھا، سرینگر چھا، یہِ چھُ تتھ پٮ۪ٹھ ڈِپینڈ کران۔ جناب عٲلی، جنابن ہٕنٛدِس خدمتس منٛز چھُ عرض زِ علاقہٕ رُہامہِ چھِ وۄرمُلہِ ضلعُک اکھ پوٚت کھور علاقہٕ، ییٚتہِ انٹرنیٹ ہٕچ سہوٗلیت دٔستیاب چھِنہٕ۔ ٹیلی فون تہِ چھُنہٕ آسنس برابر۔ وۄنۍ چھِ زانکٲری واتناونٕچ اکٕے سہوٗلیت، سُہ گوٚو ڈاک خانہٕ۔ مگر بدقسمتی سۭتۍ ییٚتہِ تعینات ڈاکہٕ وول، ییٚمۍ سُنٛد ناو ہری کرشن چھُ، چھُنہٕ پنُن فرض زبر پٲٹھۍ نکھٕ والان۔ یا چھُ ڈاک غٲب گژھان تہٕ ہرگاہ واتہِ تہِ، سُہ تہِ ریٚتۍ شیٚیہِ ریٚتۍ۔ أسۍ چھِ بڑٕ تنگ آمٕتۍ۔ اوترٕ سوٗزُن انٹرویو کارڈ، انٹرویو پتہٕ ژورِ دۄہہِ أکِس بے روزگار جوانس۔ لہذا یِم سٲنۍ مُشکِلات نظرِ تل تھٲوِتھ کٔرۍتون یہِ ڈاکہٕ وول بیٚیہِ کُنہِ علاقس تبدیٖل تہٕ ییٚتہِ تھٲوۍتون کانٛہہ کٲم کرن وول نفر یُس لوٗکن ہٕنٛز خدمت کرٕنۍ پنُن فرض زانان آسہِ۔ اسہِ چھِ وۄمید زِ سانہِ عرضی گژھِ دستخط۔ نیاز مند، باشد گانہِ علاقہٕ رامہ، یُس علاقہٕ آسہِ تٔتی پٮ۪ٹھ۔ اَمہِ پتہٕ چھُ بیٛاکھ یُس زن درخواست چھُ، یہِ چھُ ہیڈ ماسٹر صٲبس لیکھُن۔ ہیڈ ماسٹر صٲبس لیکھِو درخواست، یتھ منٛز ڈسچارج سرٹیفکیٹ تہٕ کریکٹر سرٹیفکیٹ منٛگنہٕ آسہِ آمٕژ۔ تہٕ لیکھُن چھُ یِتھ پٲٹھۍ، بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ مڈل سکول ڈنگی وجہ۔ یا تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ لیکھِتھ، بخدمت، اگر پرنسپلس لیکھُن آسہِ، بخدمت جناب پرنسپل صٲب، گورنمنٹ ہائی سکول لال چوک۔ جناب عالی، عرض حض چھُم تُہنٛدِس خدمتس منٛز زِ بہٕ ٲسٕس یتھ سکوٗلس منٛز ٲٹھمہِ جمٲژ منٛز طٲلبہِ علم۔ امتحانس منٛز أنِم گۄڈٕنِچ پوزیشن تہٕ کامیاب گٔژھِتھ کھٔژٕس نٔیمہِ جمٲژ۔ چوٗنٛکہِ سکوٗل چھِ ٲٹھمہِ جمٲژ تامتھٕے، لہذا چھُ مےٚ کُنہِ ہائی سکوٗلس منٛز دٲخلہٕ نیُن، ییٚمہِ خٲطرٕ ڈسچارج تہٕ کریکٹر سرٹیفکیٹ لٲزِم چھِ۔ لہذا چھُ گُزٲرِش زِ میٲنِس حقس منٛز کٔرِو یِم ضروٗری سرٹیفکیٹ اجرا۔ یہِ آسہِ مہربٲنی، تاکہِ میون وق گژھِ نہٕ ضایع۔ مےٚ چھُنہٕ سکوٗلُک کانٛہہ چیٖز ناوس۔ نیاز مندا، اگر لڑکی آسہِ تیٚلہِ گوٚو نیاز مندا، اگر لڑکہٕ آسہِ تیٚلہِ گوٚو نیاز مند۔ ناو پنُن نرگس جہاں یا کانٛہہ تہِ ناو یُس آسہِ، بیٚیہِ پنُن رول نمبر۔ اَمہِ پتہٕ چھِ بیٛاکھ، یہِ چھُ دراصل چِٹھۍ، ذٲتی چِٹھۍ یَتھ أسۍ وَنان چھِ۔ تہٕ چِٹھۍ کیٛاہ چھِ؟ پننِس بابہٕ صٲبَس لیکھِو چِٹھۍ، یَتھ منٛز وردی تہٕ فیٖسہٕ باپتھ وَننہٕ آسہِ آمُت۔ چوٗنٛکہِ ذٲتی چِٹھِس منٛز چھُ گۄڈٕنٮ۪تھ أمِس جایہِ ہُنٛد ناو لیکھان، جاے لیکھتو کانٛہہ تہِ، لال چوک، ترٛال، بنڈٕ پوٗر، کۄپوور، کانٛہہ تہِ۔ تہٕ تَمہِ پَتہٕ گوٚو تٲریٖخ 15 دسمبر 2008، 2010، 2020، 2024 چھُ وٕنکیٚس چلان۔ تہٕ میانہِ بابہٕ جانہٕ، وۄمید چھم زِ تُہۍ ٲسِو وارٕ کارٕ۔ تُہۍ گٔژھِو یہِ بوٗزِتھ سٮ۪ٹھاہ خۄش زِ راتھ درٛاو ٲٹھمہِ جمٲژ ہُنٛد رِزلٹ تہٕ مےٚ اوس گۄڈٕنِچ پوزیشن 474 نمبر حٲصِل کٔرِتھ۔ وۄستادو کیو عام لوٗکو کوٚرُکھ مُبارک تہٕ گٔیہِ سٮ۪ٹھاہ خۄش۔ وُنہِ چھُ مےٚ نٔیمہِ جمٲژ منٛز دٲخلہٕ نیُن تہٕ اَمہِ خٲطرٕ چھِ وردی، فیٖس تہٕ کِتابہٕ ضروٗری اَننہِ۔ راتھ پرٛژھیو مےٚ دُکاندارس تہٕ تقریباً چھِ اَتھ سٲرسٕے پٮ۪ٹھ 3000 رۄپیہِ خرچہٕ یِوان۔ لہذا اولین فرصتس منٛز سوٗزِو مےٚ رۄپیَس 3000، یوٗت جلد مُمکِن سپدِ تیوٗت، کیازِ میون وق گژھِ نہٕ ضایع گژھُن۔ میٲنۍ بٔرزیو نہٕ کانٛہہ فِکِر، بہٕ چھُس نفیٖس پٲٹھۍ پننہِ تعلیٖم منٛز مشغوٗل۔ آصفس کٔرزِ میانہِ بدلہٕ میوٗٹھ۔ چون لۄکٹُے جگر ماجد۔ اَمہِ پتہٕ چھِ بیٛاکھ چِٹھۍ، یہِ چھِ پننِس یارس لیکھِو گُلمرگہِ منٛز چھُٹی گُزارنہٕ خٲطرٕ چِٹھۍ۔ پننِس دوستس چھِ چِٹھۍ لیکھٕنۍ، یَتھ منٛز تٔمِس وَنُن چھُ زِ أسۍ گُزارو پننہِ چھُٹی، یِم زَن چھِ، چاہے تِم گرمہٕ چھُٹی چھِ یا ایگزام پتہٕ چھِ چھُٹی گٔمژٕ، تہٕ تِم گُزارو أسۍ گُلمرگہِ منٛز۔ چوٗنٛکہِ مےٚ ووٚن گۄڈٕنٮ۪تھٕے، گۄڈٕنٮ۪تھٕے چھُ آسان ہمیشہِ لیکھُن کیٛاہ؟ جایہِ ہُنٛد ناو، جاے کۄس چھِ، یہِ ہیٚکہِ اتھواجن سرینگر ٲسِتھ، یہِ ہیٚکہِ لال چوک سرینگر ٲسِتھ، یہِ ہیٚکہِ سُمبل بانڈی پورہ ٲسِتھ، یہِ ہیٚکہِ کانٛہہ تہِ جاے ٲسِتھ۔ اَمہِ پتہٕ گوٚو پتہٕ تٲریٖخ کیٛاہ چھِ، تہٕ تَمہِ پتہٕ گوٚو پتہٕ القاب، یعنی میانہِ ٹاٹھہِ یارٕ ناو کیٛاہ آسہِ، جیٖلانہ، وجلانہ یا رفیٖقہ یا خورشیدہ کیٛاہ آسہِ۔ السلام علیکم۔ وۄمید چھم زِ تُہۍ ٲسِو ٹھیٖک ٹھاک۔ زٕ رٮ۪تھ گٔے چٲنۍ کانٛہہ خبر اتر چھِنہٕ، نہٕ چِٹھۍ تہٕ نہٕ تار۔ مےٚ گوٚو اندازٕ زِ امتحان چھُو کلس پٮ۪ٹھ، اوے آسیو نہٕ موقعہٕ محل چِٹھۍ لیکھنس۔ تُہُنٛد امتحان چھُ ییٚمہِ ہفتہٕ مۄکلن وول تہٕ پتہٕ چھو تۄہہِ 10 دۄہن چھُٹی۔ یہِ گوٚو جان۔ آز چھُ کٔشیٖرِ منٛز موسم روحس سکوٗن بخشوُن تہٕ مِزازس وۄیوُن۔ ہر طرفہٕ چھُ سبزار تہٕ قٕسمہٕ قٕسمہٕ پوشو سۭتۍ چھُ ماحول معطر تہٕ قۄدرٔتی منظرو چھُ ہر جایہِ کاڈ کوٚڑمُت۔ گُلمرگہِ منٛز چھُ نوٚوُے منظر۔ ساسہٕ بٔدۍ سٲلٲنۍ چھِ لطف تُلنہِ آمٕتۍ۔ گنڈولا لفٹ چھُ چلان تہٕ گُرۍ وٲلۍ چھِ گُرٮ۪ن پٮ۪ٹھ سالانٮ۪ن کھِلن مٔرگہِ چکر کرناوان۔ اکھ نوٚوُے لطفا چھُ۔ دِل چھُ یژھان زِ گُلمرگہِ منٛز گوٚژھ نہٕ نیرنُے۔ لہذا گُزارو أسۍ چھُٹی ہٕنٛدۍ یِم 10 دۄہ گُلمرگہِ منٛز، تاکہِ أسۍ تہِ تُلو قۄدرتس ہُنٛد لطف یتھ جایہِ۔ تُہۍ وٲتۍزیو جلد از جلد سرینگر، ییٚتہِ بہٕ تۄہہِ انتظار کرو۔ آپس تہٕ لالس ؤنۍزیو سلام۔ چون دوس ناصر۔ پتہٕ چھُ بیٛاکھ اکھ، یہِ چھُ فارمل لیٹر، یعنی دفتری خطوط۔ جموں کشمیر بینک منیجرس چھُ لیکھُن درخواست، یتھ منٛز بینک اکاؤنٹ کھولنہٕ خٲطرٕ وننہٕ آسہِ آمُت۔ بخدمت جناب منیجر صٲب، جموں کشمیر بینک، شاخ چھُ وٕچھُن کُس چھُ شاخ، یعنی برانچ، سُمبل آسہِ، ڈنگی وچہ آسہِ، بنڈٕ پوٗر آسہِ، کیٛاہ آسہِ، یہِ چھُ تۄہہِ پننہِ علاقُک وٕچھُن۔ جناب، سٲیِل چھُ جموں کشمیر کہِ راوٕچھ گامُک روزن وول یا بدل کُنہِ جایہِ تہِ ہیٚکہِ ٲسِتھ۔ سٲیِلس چھُنہٕ وُنہِ کُنہِ تہِ بینکس منٛز اکاؤنٹ۔ پونٛسہٕ ٹونٛک زیٖنِتھ کتہِ تھاوٕ؟ اتھ مُتعلق سوٗنٛچُم واریاہ پھِرِ تہٕ ٲخرس ووتُس اتھ نتیٖجس پٮ۪ٹھ زِ تُہنٛدِس بینکس منٛز کھولہٕ کھاتہٕ، لہذا کھوٗلۍتو میٲنِس ناوس پٮ۪ٹھ اکھ بینک اکاؤنٹ۔ تُہنٛدِ بینکُک سٲری اصوٗل تہٕ شرٲیِط چھِ مےٚ قبوٗل۔ ژھۄٹٮ۪ن لفظن منٛز، نیاز مند جمیٖل کرمانی ولد غلام احمد کرمانی، راوٕچھ، رفیع آباد، یہِ ہیٚکہِ پنُن ناو دِتھ تہٕ بیٚیہِ پننہِ علاقُک ناو۔ تہٕ اَمہِ پتہٕ چھُ بیٛاکھ یِتھ پٲٹھۍ زِ پرنسپل صٲبس لیکھِو وظیٖفہٕ خٲطرٕ درخواست۔ وظیٖفہٕ مطلب سکالرشپ یُس زن دِوان چھُ۔ بخدمت جناب پرنسپل صٲب، گورنمنٹ ہائی سکول نوپورہ۔ جناب عٲلی، بہٕ چھُس تُہنٛدِس ادارس منٛز 10مہِ جمٲژ منٛز زیر تعلیٖم۔ میون مول چھُ اکھ غریٖب تہٕ سفید پوش انسان، ییٚمۍ سٕنٛز رٮ۪تہٕ واد آمدنی نہٕ آسنس برابر چھِ۔ اسہِ نہ چھُ زِراعتی زٔمیٖن تہٕ نہ چھُ ژوٗنٛٹھۍ باغ۔ دۄہ مٔزوٗرِ پٮ۪ٹھ چھُ گُزارٕ کرُن پٮ۪وان تہٕ میون مول چھُنہٕ میٲنۍ تعلیٖمی اخراجات پوٗرٕ کٔرِتھ ہٮ۪کان۔ یپٲرۍ چھُ مےٚ پرنُک سخ شوق۔ 9مہِ جمٲژ منٛز چھِم سٲرسٕے سکوٗلس منٛز ساروی کھۄتہٕ زیادٕ نمبر أنۍمٕتۍ۔ لہذا چھُ تۄہہِ گُزٲرِش زِ میٲنِس حقس منٛز کٔرِو تعلیٖمی وظیٖفہٕ واگُزار، تاکہِ بہٕ ہٮ۪کہٕ پنٕنۍ تعلیٖم جٲری تھٲوِتھ۔ یہِ آسہِ غریٖبس پٮ۪ٹھ بٔڑ نوٲزِش۔ نیاز مند شمیٖلہ اختر، رول نمبر کیٛاہ آسہِ تہِ لیکھُن۔ اَمہِ پتہٕ چھُ بیٛاکھ، یارس لیکھِو چِٹھۍ، یتھ منٛز کُنہِ ورثُک حال باونہٕ آسہِ آمُت، یُس تۄہہِ وُچھمُت آسہِ۔ گۄڈٕنیتھ گوٚو جایہِ ہُنٛد ناو، یہِ چھُ جاے لیکھٕنۍ کُس چھِ۔ تَمہِ پتہٕ گوٚو تٲریٖخ، تٲریٖخ پتہٕ گوٚو میانہِ ٹاٹھہِ یار عمران یا اگر لڑکی آسہِ، میٲنۍ وٮ۪س عصمت۔ ٹھیٖک چھا؟ یہِ چھُ پنُن وُچھُن زِ کُس، اگر کوٗر آسہِ تٔمۍ سُنٛد ناو، لڑکس آسہِ تٔمۍ سُنٛد ناو۔ السلام علیکم۔ خۄداوندِ کریٖم تھٲینو وارٕ کارٕ۔ بہٕ چھُس چانہِ دۄیہِ خٲرٕ سۭتۍ تندرست۔ راتھ اوس سٲنِس گامس منٛز حضرت ابوبکر صدیق رضی اللہ عنہ سٕنٛدِس زیارت شریفس پٮ۪ٹھ وۄرُس، تِکیازِ اتہِ چھُ خلیفہ اول رضی اللہ عنہ سُنٛد مویہِ مُقدس موجود تہٕ تمِچ نشاندہی چھِ پرٛٮ۪تھ ؤریہِ مولوی غلام احمد کروانی صٲب انجام دِوان۔ وۄرسس پٮ۪ٹھ ٲسۍ علاقٕکۍ ساسہٕ بٔدۍ لوٗکھ اور آمٕتۍ۔ اکھ نوٚوُے سما تہٕ منظر اوس۔ شُرٮ۪ن ہُنٛد تہِ اوس اکھ بوٚڑ تعداد تہٕ تماشہٕ وٕچھنہِ۔ دُکاندارو ٲسۍ قٕسمہٕ قٕسمہٕ چیٖز کٕننہٕ خٲطرٕ اتہِ تھٲومٕتۍ۔ چٲنۍ کٔمی گٔیم سخ محسوٗس۔ اگر خۄدایَن یوٚژھ، برونٛٹھس ییٖزیو ضروٗر۔ آپس تہٕ لالس ؤنۍزیو میٲنۍ سلام۔ چون یار یا چٲنۍ وٮ۪س، ناو پنُن نصیٖر یا اُلفت، پتہٕ پننہِ جایہِ ہُنٛد ناو کتہِ پٮ۪ٹھ چھُ لیکھان۔ یہِ چھُ گۄڈٕنیتھ پٮ۪ٹھ کنی لیکھُن، بۄنہٕ کنہِ چھُنہٕ لیکھنٕچ ضروٗرت کینٛہہ۔ اَمہِ پتہٕ چھُ بیٛاکھ چِٹھۍ، پننہِ علاقہٕ کِس پُلسہٕ تھانس لیکھِو درخواست، یتھ منٛز تُہنٛدِس علاقس منٛز ژوٗرٕ گژھنس مُتعلق زانکٲری آسہِ زِ تُہنٛدِس علاقس منٛز چھِ ژوٗرٕ گژھان، تَمہِ باپتھ چھُ تۄہہِ علاقہٕ کِس یُس زن تھانہٕ چھُ، SHO چھُ، تٔمِس چھِ لیکھٕنۍ تھاندار صٲبس چِٹھۍ۔ بخدمت جناب تھاندار صٲب، پُلیٖس سٹیشن ڈنگی وچہ۔ جناب عٲلی، خبر تۄہہِ چھا اتھ کتھِ کُن ظۄن کِنہٕ نہٕ، پٔتمِس أکِس رٮ۪تس دوران گٔیہِ ڈنگہِ وچہِ بازرس منٛز پانٛژِ پھِرِ ژوٗرٕ، یتھ منٛز پانٛژھ دُکان لوٗٹنہٕ آیہِ تہٕ لچھِ بٔدِس گوٚو نۄقصان۔ یِم دُکاندار بِچٲرۍ ٲسۍ پنُن تچھِ بچھِ کٔرِتھ آنہٕ ژور زینان تہٕ تِم تھٲوِکھ سوٗرس پٮ۪ٹھ بِہِنۍ لایق۔ یِمو ساروی دُکاندارو اوس بینکہٕ پٮ۪ٹھ قرضہٕ نیوٗمُت۔ امہِ علاوٕ دِژٕکھ اوترے أکِس گرس تہِ سن تہٕ سۄن بیترِ نیوٗہکھ ژوٗرِ۔ باسان چھُ زِ ژوٗرن ہُنٛد اکھ خاص گروہ چھُ کلہٕ ہٮ۪وان کڑُن تہٕ یِمن چھِ وقتس پٮ۪ٹھ لاکم دِنۍ ضروٗری، نتہٕ خۄدا بچٲوِن کیٛاہ کیٛاہ آسہِ وٕچھُن۔ چوٗنٛکہِ پُلسہٕ تھانہٕ چھُ نزدیٖک بازرس، بیٚیہِ چھِ کینٛہہ پُلسہٕ وٲلۍ بازرس منٛزٕے آسان، توتہِ چھِ ژوٗر گژھان۔ یِم کِتھ پٲٹھۍ چھِ ژوٗر یا سن دِنس جُرت کران؟ یہِ چھُ توجہ طلب۔ تۄہہِ چھِو أسۍ گُزٲرِش کران زِ پُلسہٕ گوٚژھ جدیٖد سامانہٕ سۭتۍ لیس کٔرِتھ راتس بازرس منٛز ڈیوٹی لاگنہٕ یُن، تاکہِ اتھ ذلیل حرکژ پٮ۪ٹھ ییہِ ہا قوبوٗ پراونہٕ۔ یہِ آسہِ تُہنٛز بٔڑ مہربٲنی۔ تُہُنٛد عرض نیاز، پنُن ناو۔ اَمہِ پتہٕ چھُ بیٛاکھ، یُس زن اکثر بیشتر تۄہہِ آسان چھُ ذہنس منٛز زِ أسۍ حض لیکھو پننِس پرنسپلس یا ہیڈ ماسٹر صٲبس اکہِ دۄہ چھُٹی باپتھ درخواست زِ صحت چھُ ناٹھیٖک، بہٕ چھُس بٮ۪مار، ون ڈے سِک لیٖو یتھ أسۍ ونان چھِ انگریزی پٲٹھۍ۔ بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ ہائی سکول کیٛاہ آسہِ لوکی پورہ، لنگیٹ یا بیٚیہِ تہِ کانٛہہ جاے ہیٚکہِ ٲسِتھ۔ جناب عٲلی، عرض چھُم یِتھ کٔنۍ زِ مےٚ روٗد راتہٕ پٮ۪ٹھٕ صحت ناساز، تۭر تہٕ تپھ چھُم۔ دۄیہِ ترٛیٚیہِ پھِرِ آیہِ کَیہِ تہِ تہٕ ڈاکٹر صٲبس نِش مُلاحظہٕ کرنہٕ پتہٕ اوٚنُم دوا تہِ، مگر ڈاکٹر صٲبن ونُن چھُ زِ کم از کم 24 گٲنٛٹن گژھِ آرام کرُن، اوے ہٮ۪کہٕ نہٕ پگاہ سکوٗل یِتھ۔ امہِ موٗجوٗب کٔرِو میٲنِس حقس منٛز اکہِ دۄہ چھُٹی منظوٗر، یہِ آسہِ تُہنٛز بٔڑ مہربٲنی۔ نیاز مند، پنُن ناو، رول نمبر تہٕ بیٚیہِ جماعت۔ امہِ پتن چھُ بیٛاکھ دفتری خطوٗطی یعنی فارمل لیٹر یِتھ پٲٹھۍ زِ پننِس پرنسپل صٲبس چھُ درخواست لیکھُن یتھ منٛز اکہِ ہفتہٕ چھُٹی باپتھ ونُن چھُ، تِکیازِ تۄہہِ چھُ گرِ بٲیِس خانٛدر۔ بخدمت جناب پرنسپل صٲب، اسلامیہ سکول سرینگر۔ جناب عٲلی، عرض حض چھُم تُہنٛدِس خدمتس منٛز زِ یِنہٕ واجنہِ ژٔنٛدٕروارِ یعنی 25 اکتوبر چھُ میٲنِس بٔڑِس بٲے سُنٛد خانٛدرُک دۄہ مُقرر کرنہٕ آمُت۔ سارنٕے جاین چھِ سالہٕ چِٹھِ سوزنہٕ آمژٕ۔ 24 اکتوبر آسہِ مٲنٛزِ راتھ۔ گرِ چھِ أسۍ کمٕے بٲژ تہٕ کٲم چھےٚ واریاہ۔ بہٕ لگہٕ خانٛدرٕ برونٛہہ زٕ ترٛےٚ دۄہ آوُر تہٕ خانٛدرٕ پتہٕ تہِ۔ لہذا چھُ گُزٲرِش زِ میٲنِس حقس منٛز کٔرِو 23 اکتوبر پٮ۪ٹھ اکہِ ہفتہٕ چھُٹی منظوٗر۔ یہِ آسہِ تُہنٛز مہربٲنی۔ نیاز مند، پنُن ناو، رول نمبر تہٕ بیٚیہِ پنٕنۍ جماعت۔ ناظرین محترم، یِم لۄکچہِ لۄکچہِ یِم زن چِٹھِ چھِ یا یِم زن یِم درخواست چھِ، یِہُنٛد مقصد اوس میون یہِ زِ یِمو لۄکٹیو مسلو باپتھ چھِ اکثر بیشتر سٲنۍ یِم زن بچہِ چھِ، تِم چھِ پریشان گژھان۔ یا تۄہہِ چھو پَے زِ گورنمنٹ سکوٗلن منٛز چھِ واریاہ اساتذہ صاحبان، یِم زن ٹیٖچر سٲنۍ چھِ، تِم چھِ پرناوان کٲشُر، حالانکہ تِم چھِنہٕ تِم سبجکٹٕکۍ ماسٹر کِہیٖنۍ، تِمن چھِنہٕ تَتھ پٮ۪ٹھ دسترس کِہیٖنۍ۔ مجبوٗری سببہٕ چھِ تِمن پٮ۪وان پرناوُن، لہذا کٔرِتھ چھِ بہٕ کوٗشِش کران زِ بہٕ ہٮ۪کہٕ کم کاسہِ تُہنٛدِ باپتھ مدد کٔرِتھ، تہٕ اسی لیے تھٲے مےٚ یِم زن اہم یِم چِٹھِ یا درخواست ٲسۍ تُہنٛدِ باپتھ عٲیدن۔ وۄمید چھِ تۄہہِ آسہِ میٲنۍ یہِ کوٗشِش پسنٛد کھٔژمٕژ۔ اگر پسنٛد کھٔژ واقعی، تیٚلہِ کٔرۍتو شیئر، بیٚیہِ کٔرۍتو یہِ چینل سبسکرائب، واتنٲیتو باقین تام۔ أزکِس یتھ ویڈیو لیکچرس منٛز اوس یُتُے۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ جلد مُلاقات، توٚتام تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔